ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ میٖر غلام رسول نازکی صٲبن چھُ اکھ لُکہٕ بٲتھ اکھ لیوٚکھمُت، یتھ ناو چھُ یا دوستو۔ چوٗنٛکہِ یُس کُکِل چھِ آسان، کُکِل چھِ کران یا دوستو، گوٗ گوٗ، یا دوستو، یعنی یِہوٚے چھِ أمۍ لیوٚچھمٕژ کہِ أتھۍ پٮ۪ٹھ چھِ یہِ لیوٚکھمُت میٖر غلام رسول نازکی صٲبن اکھ لُکہٕ بٲتھ اکھ کٲشرِس منٛز۔ وۄنۍ یہِ کرو سمجھنٕچ کوٗشِش۔ تہٕ نٔیمہِ جمٲژ ہٕنٛدۍ طلبہ و طٲلبات یِم مےٚ وٕنکیٚس وٕچھان چھِ، تِم گژھن کڑٕنۍ پننہِ کٲشرِ کِتابہِ ہُنٛد صفحہ نمبر 113 تہٕ کرو یہِ لُکہٕ بٲتھ سمجھنٕچ کوٗشِش۔ واوس چھِ از بدلٕے بُتھا، داوس چھِ لٔجمٕژ پوشہٕ وٲر، چھم پوشہٕ لنجہِ پٮ۪ٹھ آلہِ ہن، متہٕ زال تم، ستھ کورِ چھم نکھٕ وال تم، یا دوستو۔ چھِ وَنان کُکِل، ہے واوس چھِ از بدلٕے بُتھا، ہے واوٕ طوٗفان چھُ بَڑٕ زبردست پٲٹھۍ پَکان آز۔ آز چھِ داوس لٔجمٕژ پوشہٕ وٲر، پوشہٕ وٲر چھِ آز اِمتِحان۔ اگر اَتھ پوشہٕ وارِ منٛز چھِم اَکھ پوشہٕ کُل اَکھ، اَتھ پوشہٕ کُلِس چھِ لَنجہِ ہنا اَکھ، اَتھ لَنجہِ پٮ۪ٹھ چھِ مےٚ اوٗل اَکھ، ہے مَتہٕ کَر تہٕ میون یہِ اوٗل فنا۔ کَتھ وَنان؟ واوس کُن، کیٛازِ مےٚ چھِ سَتھ کورِ چھِم نَکھٕ والہِ، یا دوستو۔ سفرس اندر چھِس آرٕ کٲژ، گرِ چھم مےٚ پیاران شُرۍ تہٕ بٲژ۔ گرٕ واتہٕ ہا، پھرکھ تراوٕ ہا، وتھ ہاو تم، متہٕ ڈال تم، ستھ کورِ چھم نکھٕ وال تم، یا دوستو۔ ہے، بہٕ چھُس زبردست آرٕ کٲژ گٔمٕژ، پریشان گٔمٕژ سفرس منٛز۔ اَمہِ سۭتۍ، کَمہِ سۭتۍ؟ اَمہِ واوٕ سۭتۍ، واوٕ طوٗفان سۭتۍ۔ کیٛازِ مےٚ چھِ گرِ شُرۍ تہٕ بٲژ پرٛاران۔ ہے، بہٕ واتہٕ ہا گرٕ، بہٕ تراوٕ ہا تھوڑا پھرکھ ہیوٗ۔ مےٚ ہاو تہٕ وَتھ، مےٚ مَتہٕ ڈال تہٕ وَتھ کینٛہہ، کیٛازِ مےٚ چھِ سَتھ کورِ، مےٚ چھِ نَکھٕ والُن، یا دوستو۔ وٲرِل دَپان چَمہٕ ہَس بہٕ رَتھ، وٲرِل دَپان چَمہٕ ہَس بہٕ رَتھ، ترٛٹھ چھَم کَران ٲلِس مےٚ گَتھ، گَتھ گیوٗر کوٚرہَم دُشمَنو، گَتھ گیوٗر کوٚرہَم دُشمَنو، مَتہٕ مار تم، مَتہٕ گال تم، سَتھ کورِ چھَم نَکھٕ وال تم، یا دوستو۔ دَپان، یُس ہسا یہِ کُکِل چھِ وَنان، یُس وٲرِل چھُ، اَکہِ قٕسمُک جانوَر اَکھ، یہِ چھِ دَپان، بہٕ ہسا چَمہٕ ہا أمِس رَتھ۔ یعنی اَکہِ اَندٕ چھُم یہِ جانوَر پَتہٕ، بیٚکہِ اَندٕ چھُم ترٛٹھ چھُم کَران ٲلِس مےٚ، یُس بیٛاکہِ اَندٕ چھُم اَتھ آسان طرفہٕ یُس ترٛٹھ وَسان چھُ، یہِ تہِ چھِ میٛٲنِس ٲلِس گَتھ گیوٗر کَران۔ یِمو دُشمَنو کوٚرہَم گَتھ گیوٗر۔ اَکہِ اَندٕ چھُم اَکھ پریشٲنی، بیٚکہِ اَندٕ چھُم ترٛٹھ تہِ پَکان، ہے مےٚ مَتہٕ مٲرۍ تِم، مےٚ مَتہٕ گٲلۍ تِم، مےٚ چھِ سَتھ کورِ نَکھٕ وال تِم۔ پرواز چھُم چٲنی پکھن، رتھ ماز چھُم چونُے نکھن، راتس دۄہس روٗدُس جکھن، محنت کٔرِنۍ رتھ کھال تم، ستھ کورِ چھم نکھٕ وال تم، یا دوستو۔ اے میانہِ خدایا، مےٚ چھِ پرواز اگر چھِ میانہِ پکھن منٛز، اگر مےٚ پرواز چھُ، سُہ چھِ چٲنی۔ اگر مےٚ رتھ ماز چھُم، سُہ تہِ چھُم چونُے، مےٚ چھُنہٕ پنُن کِہیٖنۍ۔ راتس دۄہس چھُس بہٕ جکھان، محنت کرٕنۍ میٲنۍ، یہِ کھال تہٕ بوٚٹھ، یہِ کھال تہٕ رتھِ، کیٛازِ مےٚ چھِ ستھ کورِ نکھٕ والُن۔ آسمان پٮ۪ٹھ ترٛووُم نظر، چٲنِس زٔمیٖنَس بۄن ؤژھٕس، ورزش دِوان گردش رَتَس، ہیوٚر کھال تم، بۄن وال تم، ستھ کورِ چھِم نکھٕ وال تم، یا دوستو۔ آسمانَس پٮ۪ٹھ ییٚلہِ بہٕ کھٔژٕس، کُکِل وَنان، ییٚلہِ بہٕ آسمانَس پٮ۪ٹھ کھٔژٕس، ییٚلہِ مےٚ بۄن کُن، اے خۄدایا، چٲنِس زٔمیٖنَس کُن نظر ترٛوو، مےٚ وُچھ، یُس یہِ ورزش چھِ آسان، یہِ چھِ اِنسانَس رَتَس کرٛٮ۪کھ دِوان۔ یۄس اِنسانَس منٛز ورزش آسہِ، یۄس اِنسانَس منٛز تلاش آسہِ، یۄس اِنسانَس منٛز جستجوٗ آسہِ، یۄس اِنسانَس منٛز لگن آسہِ، کانٛہہ چیٖز کرنٕچ ہمت سکت آسہِ، اور یِہوٚے چھِ أمِس اِنسان سٕنٛز زِندگی روزنٕچ اَکھ آش اَکھ آسان۔ یہِ چھِ أمِس کُنہِ ساتہٕ ہیوٚر کھالان، کُنہِ ساتہٕ چھِس بۄن والان، کُنہِ ساتہٕ چھُ دٔچھُن گژھان، کُنہِ ساتہٕ چھُ کھووُر گژھان، کُنہِ ساتہٕ چھِ أمِس خوشی یِوان، کُنہِ ساتہٕ چھِس غم یِوان۔ اے میٛانہِ خۄدایا، چٲنۍ کارسٲزی سورُے چٲنِسٕے اَتھَس منٛز۔ مےٚ مَتہٕ کٔرۍتو کِہیٖنۍ، مےٚ چھِ ستھ کورِ نکھٕ والٕنۍ۔ یعنی یہِ چھِ اَکھ لُکہٕ بٲتھ اَکھ، بَڑٕ مَزٕدار بٲتھ اَکھ، مگر نازکی صٲبَن یَتھ اَسہِ سَمجھاونٕچ کوٗشِش کٔرمٕژ کہِ اگر پرٛٮ۪تھ کانٛہہ چیٖز یَتھ دُنیاہَس منٛز چھُ، أمِس چھِ کوٗشِش تھاوٕنۍ، أمِس چھِ تلاش تھاوٕنۍ، أمِس چھِ جستجوٗ تھاوُن، أمِس چھِ جستجوٗوَس منٛز مَگَن روزُن، اور تیٚلہِ ہیٚکہِ یہِ پنٛنہِ زِندگی منٛز کامیاب گٔژھِتھ۔ أمِس ہیٚکہِ کُنہِ ساتہٕ واوٕ طوٗفان دِتھ، أمِس ہیٚکہِ کُنہِ ساتہٕ بہار دِتھ، أمِس ہیٚکہِ کُنہِ ساتہٕ خزان دِتھ، أمِس پَزَن یِم دۄشوَے چیٖز برداشت کَرٕنۍ، تیٚلہِ ہیٚکہِ یہِ یَتھ دُنیاہَس منٛز کامیاب گٔژھِتھ۔ مےٚ چھِ وۄمید کہِ تۄہہِ آسیو یہِ سَمجھ منٛز آمُت۔ باقٕے وَسَلام۔